أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم كتاب پرناوي مي كشر جماعت چ پنسم سبقوك ناو چ وفادار یار اوڑ پورش رات اوڑ چ آز پرون تا تاریخ چ آز 7 اگست 2020 ٹاٹھے بچو السلام علیکم رات پرو تے گبریو یوتن کہ ووٹ ٹھانڈک ووک امس کہ سہ بادشاہ تہ ووٹ ماز کھیوت تو وہ درائم یہ ووٹ ٹھانڈ جنگل مز نبر بادشاہ اس نے جنگل مز نبر زہان تہ درامت امس دید کھر تو ام مون ام بروٹ پکن کی پوس لگ نی دو تو ووت اخر ووت لوبن ووٹ ووٹس گو یہ نقب دپنا سا ووٹ بایا میون بادشاہ چی چے ٹھانڈا ژ پک با می سی پک می سی ام بروہ کن کیا گسا یہ پرو آز ہا بت زان چون بادشاہ ووٹن وونس اور یل خرسن وونس یل پسل وونس نسا میون بادشاہ ٹھانڈا ووٹن وونس دس بت زان چون بادشاہ بت زان چون بادشاہ ووٹن دس بت زان چون بادشاہ بیٚیہِ تہٕ مےٚ کیٛاہ تَس سۭتۍ تہٕ بیٚیہِ مےٚ کیٛاہ تَس سۭتۍ مےٚ کیٛاہ چٲنِس بادشاہَس سۭتۍ تٔمِس سۭتۍ کیٛاہ چھُ مےٚ ہیوٚن دیُن مےٚ کیٛاہ چھُ تٔمِس سۭتۍ ہیوٚن دیُن مےٚ چھُ پَنُن مٲلِک سُہ یہِ وَنیم تی کَرٕ دوٚپنَس ووٹَن مےٚ چھُ پَنُن مٲلِک مےٚ یُس سُہ وَنہِ بہٕ کَرٕ تی یہِ بوٗزِتھ دوٚپنَس پٔژھۍ لوٚے ہَتو چاریا ژٕ چھُکھ ژےٚ چھی نا پَے او بیکلا او ژےٚ چھی نا وٕنۍ تہِ پَے او چاریا ژےٚ چھی نا وٕنۍ تہِ پاے ژٕ چون مٲلِک مور میٲنۍ سٕہہ بادشاہن کرتان چون یُس یہِ مٲلِک اوسُے ژےٚ سُہ چھُ میٲنۍ سٕہہ بادشاہن خبر کر مورمُت ژےٚ چھی نا وٕنۍ تہِ پاے کہِ چاریا چون یُس مٲلِک چھُ سُہ چھُ میٲنۍ سٕہہ بادشاہن کرتان مورمُت ژٕ چھُکھ وٕنہِ آزاد ژٕ چھُکھ وٕنہِ آزاد یہِ ژٕ یژھکھ تہِ ہیٚکَکھ ژٕ کٔرِتھ یپٲرۍ ژٕ یژھکھ تپٲرۍ ہیٚکَکھ ژٕ گٔژھِتھ یہِ ژٕ یژھکھ تہِ کرکھ یہِ ژٕ یژھکھ تہِ ہیٚکَکھ ژٕ وۄنۍ کٔرِتھ روز تہٕ خۄش تہٕ پَکھ تہٕ مےٚ سۭتۍ روز تہٕ خۄش پَکھ تہٕ مےٚ سۭتۍ گوٚو أمِس چھُ کَرُن کٲم اوٹ چھُ أمِس تیار کَرُن پانَس سۭتۍ اِنہٕ خٲطرٕ سٕہہ بادشاہَس نِش دوٚپنَس روز تہٕ خۄش پَکھ تہٕ مےٚ سۭتۍ ٲخٕر تہٕ ووت پٔژھۍ لوٚو ووٹ ہیٚتھ پَنٕنِس بادشاہَس نِش ٲخٕر لاسٹَس پٮ۪ٹھ ووت پٔژھۍ لوٚو ووٹ ہیٚتھ پَنٕنِس سٕہہ بادشاہَس نِش دوٚپنَس بادشاہ سلامت ییٚمِس وَنان ووٹ بادشاہ سلامت ییٚمِسٕے چھِ وَنان ووٹ کھٔژتوس تہٕ پٔکۍتو پَنُن جنٛگل کُن کھٔژتو أمِس ووٹَس پٮ۪ٹھ سٕہہ بادشاہ تہٕ پٔکِو واپَس أمِس پٮ۪ٹھ کھٔسِتھ پَنٕنِس جنٛگلَس کُن واپَس سٕہہ گوٚو خۄش تہٕ ووٚننَس تہٕ ووٹَس کھٔسِتھ ووت واپَس جنٛگلَس منٛز پَنٕنہِ گۄپھِ پَتہٕ تہٕ کھوٚت أمِس ووٹَس پٮ۪ٹھ سُہ گوٚو خۄش تہٕ کھوٚت أمِس ووٹَس پٮ۪ٹھ ووت واپَس جنٛگلَس منٛز پَنٕنہِ گۄپھِ نِش تِمن ٲس بۄچھِ لٔجمٕژ أمِس سٕہہَس ٲس لٔجمٕژ بۄچھِ دربٲرۍ ٲسۍ سونٛچان زِ وٕنۍ کھیٚیہِ سٕہہ ووٹَس دربٲرۍ ٲسۍ سونٛچان کا پٔژھۍ لوٚ یِم ٲسۍ سونٛچان ترٛیشوَے دربٲرۍ ٲسۍ سونٛچان کہِ سٕہہ بادشاہ کھیٚیہِ وٲے ووٹَس سٕہَس تہِ توٚگ بوزُن زِ یِم کیٛاہ سونٛچان سٕہَس تہِ آو سَمٕجھ کہِ یِم ترٛیشوَے کیٛاہ چھِ سونٛچان یِم حظ چھِ سونٛچان سٕہہ کھیٚیہِ وٲے ووٹَس تِمن ووٚنُن تٔمۍ ووٚن ووٹَس تٔمۍ کیٛاہ ووٚن ووٹَس ووٹا بہٕ چھُس چون مشکوٗر سٕہَن ووٚن ووٹَس ووٹا بہٕ چھُس چون شُکُر گُزار ژےٚ بَچووُتھ میون زوٗ ریگِستان کہِ تَژرٕ نِش ژےٚ بَچووُتھ میون زوٗ ریگِستان تہِ تَژِ سیٚکہِ نِش ریگِستان کہِ تاوٕ نِش یہِ چھُ وَنان سٕہہ بادشاہ ووٹَس چٲنۍ رٲچھ چھِ أزکہِ پٮ۪ٹھ میٛانہِ مَٹہِ سُہ ووٹا چٲنۍ رٲچھ کَرٕنۍ چھِ سٕہَس أزکہِ پٮ۪ٹھ مَٹہِ یہِ ؤنِتھ کوٚرُن یِمَن ترٛٮ۪ن گَرار فورَن أنِو مےٚ کیُتھ کھیوٚ ہُمَن کوٚرُن ترٛیشوَین شَرارَت دوٚپنَس مےٚ کِژھ أنِو کیٚنٛہہ کھیوٚن سٕہہ بادشاہَن کوٚر ہُمَن ترٛیشوَین شَرارَت دوٚپُکھ مےٚ کِژھ أنِو سیُن کا پوٚژھۍ لوٚو تہٕ خرسہٕ گٔے مایوٗس
کاو سو کاو پوسلو خر سو کیا گئے مایو دوگے اسی آیا امس یہ ووٹ کھن خاطر یہ کیا وچھ بادشاہ سلامت ونا تم درائے کھوچت تو اکس جائے بہت کوروک مشور ام درائے کھوچت کاو تہ کھوچ پوسلو تہ کھوچ خر سو تہ کھوچ ام کھوچ تریشوائے تو درائے اکس جائے تو بیٹھ تت تو کوروک مشور اس کرو تس کانہ چال زی ووٹ کر پانے پن پان سہس کھین باپت پیش دس کرو تس کانہ چال سہ دپ سہس دپ ووٹ پانے می کھیو سہس دپ ووٹ پانے می کھیو یہ فیصلہ نت وم پنس بادشاہ نش تو ونحس یہ فیصلہ کرت وم تریشوے کاو پوزلو خرسو یمو یل فیصلہ کور یہ فیصلہ کرت وم تریشوے سہ بادشاہ نش بادشاہ سلامت اس گو نن تہ شکارا نظر بادشاہ سلامت اس گو نہ شکارا نظر اس تھی کھیو بادشاہ سلامت اس گو نہ شکارا نظر اس تھی کھیو پت ونس کاون کاون کیا ونس بادشاہ سلامت بھس لکٹ مگر تہ تون پان پیش یسک تو کھتم بادشاہ سلامت بھس لکٹ کاون کیا ونس بادشاہ سلامت بھس لکٹ مگر تون پان پیش تون پان حاضر اگر ثسک تیل کھتم یہ ونان کاو یعنی بھس لکٹ میان کھین سی چلی نا بس کی مگر اگر ثوت کھیتم پس لو ونس پس لو کیا ون بادشاہ سلامت ولو می کھیو پس لو ووتھس بادشاہ سلامت می کھیو نہ جنابو تھی کھیو می یہ ونس خرسن خرسن ون نہ جنابو تھی کھیو می یعنی امو کر تریشویو چال اک دب می کھیو بیک دب می کھیو بیک دب می کھیو غرض امن کہ ووٹ گھس ون بادشاہ سلامتس می کھیو تو بادشاہ سلامت یعنی سہ کھی ووٹس یمن ترین وائن کن وچت ونس ووٹن تمن تریشوین کن وچت ون ووٹن تہ کیا ونس بادشاہ سلامت میون پان چھو پیش می کھیو بادشاہ سلامت میون پان چھو پیش می کھیو یعنی ہمو تریشویو کر چال دس ونو بادشاہ اس کھیو اس کھیو مگر تمس تر فکر پس لو تیوت بوڑ کی کاو تیوت بوڑ کی خرس تیوت بوڑ کی یل سہ ووٹ ونس می کھیو ات کن کھی بادشاہ سلامت ووٹس سہن کور سوچا تو دپنک سہن سوچ تو ونک ٹھیک دپنک سہن آج کیا یل تھی ونان چھو اس کھی تو بہ کھمو تھی ٹھیک چھو یل تھی ونان چھو بہ کھمو تھی ساری وار وار دس ٹھیک بہ کھمو تھی ساری وار وار یعنی گڈ کھمن اخ پتہ کھمن بیا پتہ کھمن بیا یہ بوجت ترو کاون پس لو تو خرسن دو تو ثل یہ بوجت کیا کر کم کاون تہ وڑ وپ پس لو تہ ثول خرس تہ وڑ ثول یعنی ام تریشوے ثل کاو تہ ثول پس لو تہ ثول خرس تہ ثول سہن ترو اسنا تو ون ووٹس سہس آو اسن اسنس مز ون کمس ووٹس ووٹ ووٹا ثو درا وفادار ووٹا ثو درا پنس بادشاہ وفادار یوتام بہ زند چھس توتام چھ میون یاد دس سہن ووٹا ثو درا وفادار ثرا رودک مے برابر یار ست ثلک نی بوجت کی بادشاہ ہکے مے ثو درا وفادار ویتس کالس تیتس کالس چیش کر میان مٹ باقی وسلم ام بروٹ کن انشاء اللہ بیکس کلاس مز امک سوال کریں انشاء اللہ پتہ کرو تم تہ باقی وسلم.